بسم الله الرحمن الرحيم. ساتھ صاحب السلام عليكم ورحمه الله. شعر چھ سکون چھ مجا زینا میاری ہمارے چھ سکون چھ مجا زینا میاری ہمارے چھ یہ ہے کھڑا شکار اس پہ رضا بارش ہم چھ سکون چھ مجا زینا میاری ہمارے چھ یہ ہے کھڑا شکار اس پہ رضا بارش ہم چھ ریا ژےٚ کَتہِ سا دِیی تِم پرمانہٕ چیٖزِ پَتہٕ وفا تولکھ ژےٚ کَتہِ سا دِیی تِم پرمانہٕ چیٖزِ پَتہٕ وفا تولکھ ژٕ پانہٕ بے وفا چھُکھ کَتہِ سا رَکھ سُہ ہِجر نارٕ چیٖز شہر ژےٚ گاو دے گاو فقط شوبُت شُہُل تہٕ حظ تُلان روٗدُم ژےٚ گاو دے گاو فقط شوبُت شُہُل تہٕ حظ تُلان روٗدُکھ نظر تُلِتھ وٕچھِتھ ما کُنہِ تہِ ساتہٕ بولہِ تہِ ژےٚ گاو دے گاو فقط شوبُت شُہُل تہٕ حظ تُلان روٗدُکھ نظر تُلِتھ وٕچھِتھ ما کُنہِ تہِ ساتہٕ بولہِ تہِ شہر کٔدٕل سڑک بندرگاہ خوٗنہٕ سۭتۍ چھِ ییٚتہِ گٔمٕتۍ تھسُم کٔدٕل سڑک بندرگاہ خوٗنہٕ سۭتۍ چھِ ییٚتہِ گٔمٕتۍ تھسُم تما بیٚنٮ۪ن چھِ ییٚتہِ لاگٕنۍ پَتہٕ ماجہِ خٲطرٕ دادِ چھِ شہر اِرادٕ ما ژےٚ چھی تاریٖخ میٲنۍ نارٕ بٕج کَرنُک اِرادٕ ما ژےٚ چھی تاریٖخ میٲنۍ نارٕ بٕج کَرنُک رُمَس رُمَس کٔری ژِ میانہِ ییٚمہِ کِتابہٕ خانٕچ ریٚہ تہٕ بیٚیہِ غزلہِ ہِنٛدۍ کیٛاہ شہر اَمارَن دوس لٲگِتھ خانہٕ کوٚرنَم اَمارَن دوس لٲگِتھ خانہٕ کوٚرنَم سَدٲے گژھ زَن تٔمی اَمارَن دوس لٲگِتھ خانہٕ کوٚرنَم سَدٲے گژھ زَن تٔمی آسمان کوٚرنَم بہٕ چھَس نا رے تہٕ چھُم سہلاب شَبنَم بہٕ چھَس نا رے تہٕ چھُم سہلاب شَبنَم مےٚ پیٚو باران تیُتھ سُنسان کوٚرُن تِمو باریٖک نظرو مار کوٚرنَس تِمو باریٖک نظرو مار کوٚرنَس قیامت تھوٚو مےٚ پرٛٮ۪تھ خان کوٚرنَم سیٚدِس سادَس زَمانَن یوٗل اَزلَے سیٚدِس سادَس زَمانَن یوٗل اَزلَے لٔجِس داوَس تَباہ کُن پان کوٚرنَم شہر مےٚ چھِ مےٚ مُشکِل گوم نیرُن تَنہٕ بَرَس تام مےٚ مُشکِل گوم نیرُن تَنہٕ بَرَس تام عوامَس منٛز یُتھُے اعلان کوٚرنَم اَمارَن دوس لٲگِتھ خان کوٚرنَم مُشکِل